ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر وتمم بالخير. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم عل بين قلوبنا وأصلح ذات بيننا واهدنا سبل السلام ونجنا من الظلمات إلى النور وجنبنا الفواحش ما ظهر منها وما بطن وبارك لنا في أسمائنا وأبصارنا وقواتنا وأزواجنا وذرياتنا وتب علينا إنك أنت التواب الرحيم واجعلنا شاكرين لنعمتك مثنين بها قابليها واعتمها علينا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بعد حمد السنة شكر سقاس الله تبارك وتعالى سكن يسأل الله تبارك وتعالى خالق كائنات مالك أرض السماء يس خالق كائنات زند کرن وول مارن وول رزق عطا کرن وول اکس بندس پنو نعمت و سیتھ نوازن وول یس رب العالمین پنن ناون اندر بہترین آو اور یمس رب العالمین اس اعلیٰ تو بہترین صفات درود سلام درود عصمت درود برکات اشن الله تبارك وتعالى سيدس أخي نبي محمد رسول الله صلى الله عليه وسلم ينزل رب العالمين أن يمي كائنات هداية بندبس فرمو ينزل رب العالمين أن يتكائنات إسلامك هدايتك سنتك نور ماتنو حمد السنة درود السلام پت میں کر قرآن کریم اچھ اک آیت مبارکہ تو برون کے لیے نسن تلاوت امی برون کے اچھ کرو امی آیت اک ترجم یا اک آیت اس اندر کے اہم نکات ہم بیس تو برون کے نیت مختصر وقت اس اندر بیان کرون اس پر شبیر صرف یمزن صدر تحصیل ناربل سے اللہ تعالیٰ تھینی من صحت آفیت اس اندر کیا کال بروٹ آئیو ارشاد صرف نس بارہ سندر مرکز اس پر درخواست کی ایز گرسا یمزن پروگرام یہ بھی ساتھ پروگرام کو سیوان تھا انہیں تائمی تائمی ساتھ اس کہنت کا مسئلہ کیوں گرسان یہ دے پیٹو سے میں فون کرنا از حالات چھنکے ہیں موسم چھنکے ہیں پروگرام کو مؤخر ہی کروں دیکھتا پتہ سے شبیر صاحب سے اکثر مانا ہے کہ ارشاد صاحب مجھے پروگرام میں کرنا کہ تمندہ گیسٹ کے اندر کیا اس میں اس مزا نہیں یہ سندر مانا تو بہرحال اس لئے آج دوست میں وہ بہتی سرگت کیا ہے ایم ایس سیگما کا شاہدی پروگرام ان شاء اللہ تعالیٰ سو دے احسان فضل کے اسی ملکی نصیحت اللہ تعالیٰ سے دس گارہ سندر ملکی نصیحما یہ دیشو رب سن دے توفیق کی یہ بر بستی چھے یہ میں سارے بستی اندر چھے یہ محدود افراد یہ مزن یت یہ نسن یت مجلس اندر چھے بے آس پاس یہ بستی ہیں دو گامے اللہ تعالیٰ دینوں تو احسان میں جزائے خیر اور یمن مجالسن یم خورت برکت چی بیان کرنے نبی رحمت صل اللہ تعالیٰ علیہ وسلم اللہ تعالیٰ کرنے احسانی تیم خورت تیم برکت آتا سورہ لقمان چو سی آیت مبارک اشیر رب فرمان وَلَقَدْ آتَيْنَا لُقْمَانَ الْحِكْمَةِ یقیناً اشکر لقمان علیہ السلام اس حکمت آتا دانائی آتا عقل مندی آتا انشکر لی کہ چوان انشکر لی اللہ
تعالیٰ سُنٛد شُکُر گُزار. وَلَقَدْ آتَيْنَا لُقْمَانَ الْحِكْمَةَ أَنِ اشْكُرْ لِلَّهِ، یقیناً اشکر لُقْمَان علیہ الصلوۃ والسلام دانے حکمت عطا کہ ژٕ کر اللہ تعالیٰ سُنٛد شُکریہ. وَمَن یَشْکُر، یُس شُکُر کَرِ، شُکریہ ادا کَرِ، فَإِنَّمَا یَشْکُرُ لِنَفْسِهِ، سُہ چھُ پنٛنہِ پان خٲطرٕ شُکریہ کَران. وَمَن کَفَرَ، یُس نا شُکری کَرِ، فَإِنَّ اللَّهَ غَنِیٌّ حَمِیدٌ، اللہ سُبْحَانَهُ وَتَعَالَى چھُ بے نیاز تعریف وول. یُس یہِ مۄختصر آیت مُبارک چھِ، یہِ چھِ سورہ لُقمانٕچ آیت نمبر 10. سورہ لُقمان چھِ اکھ لۄکُٹ سورہ 23 آیتن پٮ۪ٹھ مُشتمِل، یتھ اندر أکِس عظیٖم شخص سُنٛد تذکیر چھُ یِوان کرنہٕ ییٚمِس ناو اوس لُقمان. عام طور چھِ أمِس لوٗکھ زانان لُقمانِ حکیٖم کہِ ناو سۭتۍ. لُقمان علیہ الصلوۃ والسلام یہِ اوس یِوان ماننہٕ زبردست دانا، عقل مند، اور یُس یہِ دانٲیی تہٕ عقل مندی أمِس ٲس، یہِ اوس نہٕ أمِس پنٕنۍ تگن دٔری کینٛہہ، بٔلکہِ اَتھ کوٚر رب العالمیٖنن پنٕنِس پانس کُن نِسبت، اَسہِ کوٚر أمِس یہِ دانٲیی عطا. وۄنۍ أمِس یُس یہِ عقل مندی دانٲیی عطا ٲس گٔمٕژ، یہِ اوس رۄبہٕ سٕنٛدِ طرفہٕ گٔمٕژ، أمِس تہِ اوس نہٕ یہِ پَنُن کینٛہہ، یہِ اوس أمِس رۄب سُنٛد دیُتمُت فہم، صلٲحیت. یُس رۄبَن أمِس یہِ دانٲیی عطا کٔر، یہِ ٲس اَمہِ موٗجوٗب تاکہِ یہِ بَنہِ رۄب سُنٛد شُکُر گُزار بَنہِ. یُس تہِ شُکُر گُزٲری کَرِ، تٔمِس چھِ شُکُر گُزٲری ہُنٛد فٲیدٕ پانَس واتان. اللہ تعالیٰ چھِ اِنسانَن ہِنٛدِ شُکُر گُزٲری سۭتۍ، تَمہِ سۭتۍ بَنہِ اللہ تعالیٰ سٕنٛدِس یُس زَن طاقت چھِ، یُس زَن قُدرت چھِ، تَتھ اندر گژھِ نہٕ اِضافہٕ کینٛہہ. لوٗکھ بَنن سٲری رۄب سٕنٛدۍ نافرمان، رۄب سٕنٛدِ اِضافَس گژھِ نہٕ کانٛہہ کٔمی، کیٛازِ رۄب العالمیٖن چھِ غنی بے نیاز. أسۍ سٲری مخلوٗق چھِ محتاج رۄب العالمیٖن سٕنٛدۍ، اور اللہ سُبحانہ وتعالیٰ چھُ پانہٕ بے نیاز غنی. اللہ سُبحانہ وتعالیٰ چھی تعریف لایق. لُقمان علیہ الصلوۃ والسلام یتھ زمانَس اندر یہِ سورہ مُبارکہ نٲزِل گوٚو، عربِک لوٗکھ ٲسۍ تٔمۍ سٕنٛدِ عقل مندی ہِنٛدۍ دانے ہِنٛدۍ مُعتٔرِف کہِ یہِ ہسا اوس زبردست دانا طاقت. أمۍ سٕنٛدۍ اقوال، أمۍ سٕنٛدۍ کلام ٲسۍ بطور دٔلیٖل مُختلِف جایَن اندر یِوان پیش کرنہٕ، لُقمان حکیٖمن چھُ ووٚنمُت، یُس عربِک لوٗکھ تہِ گُزارن. یہِ کُس اوس؟ یہِ نبی اوسا؟ عام شخص اوسا؟ کُس اوسا؟ اتھ اندر چھِ مُفسرین اختلاف. بہرحال یہِ کُس تہِ اوس، بَڑٕ نیک چھُ اوسمُت، بَڑٕ صالح چھُ اوسمُت، کہِ أمۍ سُنٛد تذکیر کوٚر قرآنِ کریٖمَس اندر رب العالمیٖنن. پتہٕ ییٚمہِ ساتہٕ أمۍ سٕنٛدِ دانٲیی ہُنٛد یِوان چھِ تذکیر کرنہٕ، أمِس اندر کۄس دانٲیی ٲس؟ ییٚمیُک خواص چھِ یَتھ آیتہِ مُبارکَس اندر یِوان دِنہٕ، یا یۄس زَن اَمہِ پَتہٕ آیتہِ مُبارکہ چھِ. عربی کٮ۪ن لوٗکَن برونٛہہ کَنہِ ییٚمہِ ساتہٕ دعوتِ توحیٖد پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تَتہِ ٲسۍ اِنکار کران، تِم ٲسۍ نہٕ مانان محمد رسول اللہ صلی اللہ علیہ وسلم. نبی رحمت صلی اللہ علیہ وسلمن ییٚمہِ ساتہٕ موقعہٕ مِلہِ ہا، تِم ٲسۍ دعوتِ توحیٖد پیش کران، بلکہِ لوٗکن ٲسۍ وَنان یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا، لوٗکو کٔرِو لا الہ الا اللہ، کٔرِو کامیاب گٔژھِو، کامیٲبی چھو أتھۍ کٔرِو لا الہ الا اللہ سندر. لوٗکھ ٲسۍ سورُے اِنکار کران، لوٗکھ
ٲسۍ استحزاء کران مزاق کران کَنہِ ٲسۍ لگاوان سٲحِر جادوگر کٲہِر وغیرہ کیٛاہ رُکاوو سۭتۍ ٲسۍ اور نوازان أتھۍ دوران کوٚر رب العالمینن تٔمۍ شخص سُنٛد تذکرٕ ییٚمہِ سٕنٛدِ دانٲیی ہِنٛدۍ یِم پانہٕ مُختٔلِف ٲسۍ لُقمان حکیٖم پتہ ذِکر کرنہٕ تٔمِس اندر کُس چیٖز حکمتُک اعلیٰ یُس زن تٔمِس اندر پیمان اوس سُہ کتھ بُنیادس پٮ۪ٹھ اوس سُہ اوس یہِ کہِ یہِ عظیٖم شخصیت ییٚمہِ سُنٛد تذکرٕ گژھان چھِ یہِ اوس عقیٖدٕ توحیٖد مانن وول یہِ اوس پانہٕ عقیٖدٕ توحیٖدٕچ دعوت دِوان اور یِہوے ٲس تٔمِس اندر دعوے کیازِ امہِ پتہٕ یُس زن آیت یہِ مُبارک چھُ رُت فرماوان وَإِذْ قَالَ لُقْمَانُ لِابْنِهِ وَهُوَ يَعِظُهُ ییٚلہِ لُقمان علیہِ الصلوٰۃ والسلامن نصیحت کران کران پنٕنِس لڑکس کُن یا بُنَیَّ لا تُشْرِکْ بِاللّٰہِ اے میانہِ گوٚبرٕ ہِنٛدۍ اللہ تعالیٰ سۭتۍ شریٖک ہاوَت اِنَّ الشِّرْكَ لَظُلْمٌ عَظِیٖم کیٛازِ شِرک یُس زن چھُ یہِ چھُ ظُلمِ عظیٖم یہِ چھُ یہِ بوٚڑ ظُلم اور لُقمان علیہِ الصلوٰۃ والسلام سٕنٛدِ دانٲیی پٮ۪ٹھ مبنی یِم نصیحت چھِ تِمو نصیحتو اندر چھِ گۄڈنِچ یِہوے نصیحت یُس پنٕنِس نیٚچی چھِ کران گوٚبراہ شِرکہٕ نِش بٔچ زِ ہِر اللہ تعالیٰ سٕنٛدِ ذاتس سۭتۍ شریٖک ٹھہراوان اِنسانس یہِ کیٚنٛہہ سببن عطا کوٚر أمِس پزِ تتھ پٮ۪ٹھ شُکُر گُزار بنُن ییٚمِس اِنسانس یہِ کیٚنٛہہ سببن دیُت تمیُک گژھِ آسُن احساس تمیُک گژھِ آسُن اعتراف اور تمیُک اوس اکھ بنٛدٕ رۄب سُنٛد شُکریہ بجان کٲنٛسہِ اِنسانس چھِ علم کٲنٛسہِ چھِ عقل مندی کٲنٛسہِ چھِ دولت کٲنٛسہِ چھِ بیٚیہِ کانٛہہ چیٖز ییٚمِس یہِ ہُنر چھِ یہِ صلٲحیت چھِ یہِ نعمت چھِ تٔمِس پزِ تمیُک شُکریہ بجا اِنسان اگرے پنٕنِس پانس پٮ۪ٹھ غور کرِ اِنسانس کۭژاہ نعمت چھِ تِم یِم رب العالمینن أمِس عطا کرِ اسہِ چھُ رب العالمینن انسان بنے اسہِ چھُ رب العالمینن زبان دِژمٕژ اسہِ چھُ رب العالمینن کان دِتمٕتۍ بوزنہٕ خٲطرٕ أڑۍ چھِ دِژمٕژ وٕچھنہٕ خٲطرٕ اَتھٕ دِتمٕتۍ کامہِ خٲطرٕ کھۄر دِتمٕتۍ پکنہٕ خٲطرٕ دِل دِژمٕژ سمجھنہٕ خٲطرٕ اور یہِ چھِ تیٚلہِ تران فِکرِ ییٚلہِ اکھ انسان کُنہِ تکلیٖفس اندر مُبتلا گوٚو أمِس چھِ امہِ نعمتٕچ قدر تمہِ ساتہٕ فِکرِ تران اِنسان گوٚژھ ہمیشہِ رۄب سُنٛد شُکُر گُزار بنُن رۄب سٕنٛدٮ۪ن نعمتن پٮ۪ٹھ رۄبن چھِ اَسہِ تیٖژٕ نعمت عطا کَرِمَژٕ رۄب چھُ پانہٕ بیان کران وَإِن تَعُدُّوا نِعْمَتَ اللّٰهِ فَلَا تُحْصُوهَا اگرے تُہۍ رۄب سٕنٛدٮ۪ن نعمتن ہُنٛد شُمار کرنہِ لٔگِو ہرگِز تہِ ہیٚکِو نہٕ شُمار کٔرِتھ تیٖژٕ نعمت چھِ اَسہِ رۄب العالمیٖنن عطا کَرِمَژٕ وَمَن یَشْکُر فَإِنَّمَا يَشْكُرُ لِنَفْسِهِ یُس شُکریہ ادا کرِ یہِ چھُ پنٕنہِ پانہٕ خٲطرٕ شُکریہ ادا کران شُکُر کَتھ وَنو أسۍ مختصر الفاظن اندر وَنو أسۍ شُکریہ گوٚو سُہ جذبہٕ ییٚمہِ جذبہٕ سۭتۍ اکھ انسان پنٕنِس خٲلقس پرزنایہِ شُکریہ چھُ سُہ جذبہٕ ییٚمہِ جذبہٕ سۭتۍ انسان سٕنٛز طبیعت آماد گژھِ ییٚلہِ أمِس پٮ۪ٹھ احسان کوٚر یہِ گوٚژھ تٔمۍ سُنٛد محترم گژھُن یہِ گوٚژھ تٔمۍ سٕنٛدٮ۪ن احسانن ہُنٛد محترم گژھُن اور یہِ گوٚژھ تٔمۍ سُنٛد فرما بردار تہٕ اطاعت شعار بنُن ییٚلہِ اکھ انسان شُکریہ کرِ أمِس آو وَننہٕ یہِ چھُ شُکریہ پنٕنہِ پانہٕ خٲطرٕ کران
مطلب گوٚو یہِ کہِ شُکرِیا چھِ یہِ فٲیدٕ یہِ چھِ پَنٕنِس پانَس فٲیدٕ واتان شُکُر گُزٲری یُس زَن چھِ یہِ چھِ اَکھ عظیٖم عمل شُکُر اَتھ چھِ عظیٖم فضیٖلت یُس شُکُر کَرِ أمۍ سُنٛد چھِ تعریٖف کٔرمٕژ رۄب العالمیٖنَن شُکُر گُزارَن دِی رۄب العالمیٖن بہتریٖن جزا بہتریٖن بدلہٕ کایناتَس اَندَر یِم خاص بُزرگ گُزریمٕتۍ انبیاء تہٕ صالحین تِہُنٛد وصف چھُ آمُت بیان کَرنہٕ مثلاً اِنَّهُ کَانَ عَبْدًا شُکُورًا شُکُر گُزٲری کہِ وصفہٕ سۭتۍ آو تِم یاد کَرنہٕ اِنسان گوٚژھ ہر حالتَس اَندَر پنٛنِس مُنعِم تہٕ محسِن سُنٛد پہچان تھاوٕنۍ اور اَسہِ پٮ۪ٹھ چھِ ساروی کھۄتہٕ زیادٕ احسان اِنعام رۄب العالمیٖن سۭتۍ بٔلکہِ ہر کانٛہہ احسان رۄب سُنٛدُے ییٚلہِ پَنٕنۍ شُکرِیہ کَرِ شُکُر گُزار بَنہِ أمِس چھُ گۄڈٕنیُک فٲیدٕ یہِ اللہ تبارک و تعالیٰ کَرِ أمۍ سٕنٛز نعمت محفوٗظ ییٚمہِ نعمتہٕ سۭتۍ رۄبَن یہِ نَوٲز تَتھ گژھِ أمِس حِفاظت مول مِثال حدیث مُبارکَس اَندَر کوٚر بیان نبی رحمت صلی اللہ علیہ وسلمو یہِ چھِ زیوٗٹھ واقعہ بہٕ کَرٕ زِ اِشار تۄہہِ آسہِ یہِ بوٗزمُت بَنی اِسرایلَس اَندَر چھِ ترٛےٚ شخص آسان یِمَن ترٛینؤنی مُختلِف قٕسمٕکۍ تکلیٖف چھِ آسان ترٛینؤنی چھِ غُربت آسان یِمَن ترٛینؤنی چھِ گژھان آزمٲیِش یِمَن یُس تکلیٖف چھُ آسان سُہ چھُ یِوان دوٗر کَرُن یِمَن چھُ وَننہٕ یِوان تُہۍ کُس مال چھُو پَسنٛد کَران یِمو اَندَر چھِ اَکھ وَنان مےٚ چھُ اوٗنٛٹ پَسنٛد بیٛاکھ چھِ وَنان مےٚ چھِ گاو پَسنٛد بیٛاکھ چھِ وَنان مےٚ چھِ جَب پَسنٛد یِمَن چھِ ترٛینؤنی یِوان دِنہٕ اور یہِ چھُ یوٗت مال تیوٗت بَڑان واجٮ۪ن ہِنٛز واجہِ چھِ یہِ دِوان سۭتۍ بَڑان اللہ تبارک و تعالیٰ چھِ یِمَن عظیٖم برکت سۭتۍ نوازان اللہ تبارک و تعالیٰ نوٲزِن اَسہِ سارنٕے پنٛنہِ برکتو سۭتۍ یِم ترٛےٚ یِمَن رۄب العالمیٖنَن پَنُن احسان تہٕ اِکرام کوٚر گۄڈنٮ۪تھ آیہِ یِہٕنٛز بٮ۪مارِ دوٗر کَرنہٕ دوٚیِم یِمَن آیہِ نعمت عطا کَرنہٕ مال آو یِمَن دِنہٕ اور یہِ مال بَڑیو تیوٗت وادی ہِنٛز وادی گٔے مالہٕ سۭتۍ بٔرِتھ اَمہِ پَتہٕ چھِ ؤری وادٕ باد یِمَن آزمٲیِش گژھان فرِشتہِ چھِ یِوان سوزنہٕ اِنسان شکلہِ اَندَر اور اَمہِ پَتہٕ چھِ أکِس گۄڈنِکِس شخصَس نِش یِوان اَمہِ پَتہٕ چھُس وَنان بہٕ چھُس مُسافِر سفر چھُم ضروٗر مگر سفرُک سامان گوٚو ختم ژےٚ چھُے رۄب العالمیٖنَن خوٗبصوٗرت جِسم دیُتمُت مال چھُ مےٚ رۄب العالمیٖنَن عطا کوٚرمُت مےٚ دِتہٕ اَکھ پونٛٹا تاکہِ بہٕ واتہٕ پنٛنِس مقامَس یہِ چھُ اورٕ وَنان جواب الحقوٗقُک کٔثیٖر ہے حق چھُنہٕ واریاہَن ہِنٛدۍ یُس یہِ نَدِر وول چھُنہ آسان یہِ چھِ اَکثر اَمے قٕسمٕکۍ جواب دِوان ییٚلہِ تۄہہِ نِش مسجِد ہُنٛد زیُٹھ چھِ یِوان مسجِد چھِ یِم چیٖز ضروٗرت تُہۍ چھُو سورُے فراہم کَران حلقُک ذِمہٕ دار یِوان یِم پروگرام چھِ یِمن چیٖزن چھِ ضروٗرت تحصیٖل صدر چھِ یِوان یَتھ کٔرِو حظ تعاوُن بعض اوقات چھِ بٕتھِ تیُتھ نفرا تہِ پیٚوان دَپان چھِ نہ اَسہِ چھِنہ واریاہ ذِمہٕ دٲری چھِ واریاہ پروگرام چھِ واریاہ ہے کۭتیٛاہ دِمو اَصلن چھِ یہِ دِوان وول آسان کٲنٛسہِ یہِ چھِ دَپان یہِ صاحب أمِس الحقوٗقُک کٔثیٖر حق چھِ نہ واریاہ ہِنٛدۍ یہِ چھُ اِنکار کَران أمِس چھِ فرِشتہِ یاد پاوان دَپان چھِ مےٚ وَن تہٕ ژٕ اَکھ ژٕ مہٕ اوسُکھ سُہ ییٚمِس نہٕ مَسٕے اوس یہِ چھِ أمِس دَپان ہے نہ نہ یُس یہِ مال وال یہِ چھُ مےٚ جد اَجدادَن پٮ۪ٹھ مےٚ چھُ رۄبَن برکت کٔرمٕژ أسۍ چھِ پَتہٕ بٔڑۍ أمِس ٲس نہٕ سُہ فقیٖری سُہ غُربت
یاد مےٚ روٗزمُت کہِ أمِس مٔشرومُت سورُے. یہِ فرشتہٕ أمِس دُعا کران اگرے ژٕ اَپُز وَنان چھُکھ اللہ تعالیٰ واتنٲے بیٚیہِ توٗرۍ ییٚتنَس اوسُکھ. أمِس چھُ مال سورُے ختم گژھان, أمِس چھِ سۄے بٮ۪مٲرۍ لاہے گژھان یۄس أمِس ٲس, یہِ سورُے أمِس ختم گژھان. کیازِ أمِس روٗد نہٕ سُہ یاد رۄبَن دیُت مےٚ شِفا تہِ, رۄبَن نٮ۪مٲزنَس بہٕ مالہٕ سۭتۍ. اَمہِ پَتہٕ دٔیِم شخصَس سۭتۍ گژھان سُہ تہِ یہِ جواب بَران, تٔمۍ سُنٛد مال تہِ ختم گژھان. ترٛیِم شخص چھِ عام آسان, ییٚلہِ أمِس نِش یِوان پَنٕنۍ پیش کیش کَران سُہ چھُ وَنان أمِس, ہے سانہِ بہٕ اوسُس عام رۄبَن دیُتنَم گاش, مےٚ اوسُے نہٕ کینٛہہ, رۄبَن دیُتنَم مال. گژھ یہِ چھِ یوٗت وادی بٔرِتھ یوٗتاہ ژےٚ خۄش کَری, یہِ ژےٚ کھلی سُہ تھاو اَتِنَس, باقٕے یہِ ژےٚ خۄش کَری یہِ سورُے. مےٚ نے اوسُے کیٚنٛہہ, مےٚ دِتُن سورُے رۄبَن. یہِ صاحب چھِ أمِس وَنان بہٕ چھُس اللہ تعالیٰ سٕنٛدِ طرفہٕ فرشت, بہٕ آوُس تۄہہِ ترٛٮ۪ن صاحِبَن نِش آزمٲیِش کَرنہٕ خٲطرٕ, چٲنۍ زٕ ساتھ یہِ گٔے ناکام. یہِ نَفر یُس یہِ آما اوس أمِس اوس یاد, نہ بہٕ اوسُس آما, مےٚ نے اوسُے کیٚنٛہہ, مےٚ دیُت رۄبَن گاش تہِ, مےٚ دیُت رۄبَن مال تہِ, أمِس دوٚپ گژھ مےٚ کیٚنٛہہ ژےٚ خۄش کَرِ. ییٚلہِ اِنسان رۄب سُنٛد شُکُر گُزار بَنہِ, یہِ چھُ پَنٕنٮ۪ن نعمتَن رٲچھ کَران, پَنٕنِس مالَس رٲچھ کَران. نعمتَن ہُنٛد شُکُر بَجاونَس چھُ اَکھ بٔڑ فٲیدٕ یہِ, ییٚلہِ اِنسان رۄب سٕنٛدٮ۪ن نعمتَن ہُنٛد اعتراف کَرِ, شُکریہ بَجا اَنہِ, رۄب سُنٛد چھُ وعدٕ بہٕ کَرَس اِضافَے اِضافہٕ. لَئِن شَکَرْتُمْ لَأَزِیدَنَّکُمْ, اَگرے تُہۍ شُکُر گُزار بٔنِو بہٕ کَرو اِضاف. اللہ سُبحانہ وتعالیٰ سٕنٛز اَگرے اَکھ اِنسان ناشُکری کَرِ, رۄب دِیَس عذاب. مَا يَفْعَلُ اللَّهُ بِعَذَابِكُمْ اِن شَكَرْتُمْ, اللہ تعالیٰ کیٛازِ دِیو عذاب اَگرے تُہۍ شُکُر گُزار بٔنِو. گوٚو شُکُر گُزٲری سۭتۍ چھِ اِنسان پَنُن پان محفوٗظ تھاوان مُصیٖبتو نِش تہِ, غمو نِش. شُکُر گُزٲری چھِ اَکھ بوٚڑ فٲیدٕ, اَمہِ سۭتۍ چھُ رۄب سٕنٛز رضامٔندی حٲصِل گژھان. شُکُر گُزٲری یُس زَن چھِ, یہِ شُکُر گُزٲری چھِ رۄبَن رسول رحمت صلی اللہ علیہ وسلم رۄب سٕنٛدۍ شُکُر گُزٲری جوٗڑمٕژ, مُنسلِک کٔرمٕژ لوٗکَن ہِنٛدِ شُکریہ سۭتۍ. یہِ کَتھ سَمجِزیو, رسول رحمت صلی اللہ علیہ وسلم فرمو, من لم یشکر الناس لم یشکر اللہ, معروف مشہور حدیث مبارک. فرمو یُس نہٕ لوٗکَن ہُنٛد شُکُر گُزار بَنہِ سُہ کِتھ پٲٹھۍ کَرِ رۄب سُنٛد شُکریہ ادا. وہ مفہوم چھُ یہِ کہِ یُس اِنسانَن ہِنٛدٮ۪ن احسانَن ہُنٛد شُکریہ بجا ہیٚکہِ أنِتھ, سُہ ہیٚکہِ نہٕ رۄب سُنٛد شُکریہ بجا أنِتھ, سُہ بَنہِ نہٕ رۄب سُنٛد شُکُر گُزار کیٚنٛہہ. اور یُس نہٕ رۄب سُنٛد شُکُر گُزار بَنہِ سُہ ہیٚکہِ نہٕ رۄب سُنٛد بَندٕ بٔنِتھ کیٚنٛہہ. اور یُس نہٕ رۄب سُنٛد بَندٕ بَنہِ, رۄبَن عالمیٖن ہایہِ تٔمِس سخت سزا, وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيد. گوٚو أکِس اِنسانَس یہِ کِتھ پٲٹھۍ بَنہِ رۄب سُنٛد شُکُر گُزار بَنہِ, أمِس چھُ گۄڈٕنٮ۪تھ اِنسانو اَندرٕ لوٗکو اَندرٕ یِمو أمِس سۭتۍ احسان تہٕ رُژَر کوٚرمُت چھُ, یہِ گوٚژھ تِہُنٛد شُکُر گُزار بَنُن. اِنسانَس کُس چھُ احسان کَران ییٚمہِ سُنٛد أمِس شُکُر بَجا اَنُن چھُ؟ ییٚلہِ اَکھ اِنسان غور کَرِ نہ مےٚ سۭتۍ کٔمۍ کٔمۍ چھِ رٕژَر کوٚرمُت, اَتھ اَندَر چھُ گۄڈنیُک ناو یِوان موج. موج چھِ کایناتَس اَندَر اللہ سُبحانہ و تعالیٰ پَتہٕ ساروی کھۄتہٕ بٔڑ محسن, یُس أمِس بَچَس احسان کَران چھِ. ییٚلہِ پٲدٕ گژھان أمِس چھِ دۄد دِوان, دۄن ؤرۍ یَن چھِ أمِس چھِ دۄد دِوان, اور أمۍ سُنٛد
ذہن صاف کران امہ کھوتہ بوڑ احسان کت اس انسان پنہ ماج رس اس انسان پنہ ماج ہند شکریہ بجائے سو ہک رب سن شکریہ بجائے شکریہ بول ماج دمو ماج سن احسان کرو سن کی زبانی یوت ون شکریہ ام سن حقوق ادا کر اعتراف کر ام سے سیدھا احسان کرم مش وچ واریا تم تم ماج بالکل انکاری کر اس کا شکر ارے ماج ام سات تول سپدو تم سن اخ پور دنیا اندر اگر تم خیر کر سی مچین ام پہ مول مول سن احسان کتیا بچپنس اندر ام سند رچن ام سند پلو پوشاک سوری کھین چین اور ام سن تمام مطالبات یہ پور کرن وول آسان مول مول پان فاق باز اوقات روزن دپن بچس گوس ماس پنہ یور گندان کنہ باز اوقات دپن بچس لڑکٹ امس گھن کی حد کیا آس پان لاگن پرین پلو نچ دپن بچس دپن امس گھن ملے آس امس کالج امس سکول گھن گھن اندر آسان بینی بینی تی بھس بڑ موسین آس عام گوس نا لڑکہ گھر گرچن کام سن زیادہ تعلق آسان کی اتنی چھ ساری ذمہ واری آسان پتہ امس کوری ہن اس ام سنس بینی آس یہ بینی سے بعض اوقات بہ سند پلو تی چلان تک پریس تھوان کرت یہ آسان المار من بوس تم لگان تو امس یہ ٹھے پہ ام سن شکریہ بجا ٹھے سن کتا خیر کر کن وقت کر تو پان یہ عمل چمش تو گھر ساری صفائی اس چیمن کور پہ آنے بین یون گھر شکر گزار بن انسان مختلف مرحلن اندر مختلف افراد ام سن احسان کر رسل کر اگر نا یہ وسی یاد روزن اس تک روز روب یاد یمس نا مول موج بین بھائی پتر ماس پفو یاد روزن امس ہک نا روب یاد روزت کیاز نبی رحمت صلی اللہ علیہ وسلم فرمو من لم یشکر الناس لم یشکر اللہ یس نا لوکن شکر گزار بن سہ کتنا من روز سن شکر گزار یہ لکٹ لکٹ احسان نا مل سن ماج ہند بین بھائی ماس پف پتر پیچن وغیرہ یہ لکٹ لکٹ احسان یمس نی لکٹ احسان یاد رود تمس کت روز خالی کے کائنات سن احسان یاد اس لیے یہ چیزن سن گرچن خاندارن آسان امس خاندار تمہ دہ فکر تران خاندارن ہن قدر یم دہ یا سہ بیمار آسان یا مادر آسان گمت امس گھر کان چیز اتھی امس پن پلو یہ امس روب سی تلان روب سی بہنا ٹھے پہ یاد تھون گھر سوری لہ لوہ لمبو اس زن امسی پہ آ واحد گھرن اندر یہ حالت آسان یمہ گھر خاندار سری آسان کی تیوک امن سکون آسان بگاڑنا تک انسان آسان بڑی بڑی مصیبت سی پریشانی کس اس امس انسانس آسان یہ یم سند گھر یہ مسائل آسان اس خاندار آسان ام سند تہ پہ احسان مند روز امس پہ انسان کی بروٹ کن ان کھین چین ام کور تیار بعض اوقات ہکن تک اندر کمی کوتہی روز امس گھر توت تم باوجود شکریہ ادا کر اگر نو کرو مسائل پید گھان گھر اللہ سبحانہ و تعالی دین توفیق کے ون شکر گزار بن
یُس انسان شکریہ کرے سُہ چھُ پنٕنہِ پانہٕ خٲطرٕ شکریہ کران. ومن کفر, یُس کفر کرے, یعنی یُس انسان نا شکری کرے, نا شکری یُس امہِ سۭتۍ کیاہ گژھِ, نا شکری سۭتۍ گژھِ نہٕ اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتس کمی ذاتی کینٛہہ. نا شکری یہِ نۄقصان چھُ سُہ واتہِ أمسٕے نا شکری کرن وٲلِس. یِتھ پٲٹھۍ مےٚ ؤنِو وٲتۍ تۄہہِ یِمن ترٛٮ۪ن صاحبن ہُنٛد, ییٚمہِ ساتہٕ یِم نا شُکر بنے اللہ تعالیٰ چھیٖن یِمن ہِنٛز نعمت. سورہ کہفس اندر تہِ چھُ باغ والٮ۪ن ہُنٛد ذکر آمُت, سورہ قلمس اندر چھِ تِمن باغ والٮ۪ن ہُنٛد ذکر آمُت یِمو دوٚپ ہے آز مول اوس بڑٕ خٲر کران, مول اوس غریٖب غُرباتن یاد تھاوان, مِسکیٖنن یاد, بیوان یاد. یُتھُے سُہ گُزریو بچو دوٚپ ہے سون مول اوس خرچہٕ خرٕچ کران, یعنی تِمو سمجھ سون مول اوس ضایہِ کران. یِمو بایو کوٚر فٲصلہٕ, دوٚپُکھ صُبحن گژھو سُلہِ باغس اندر والو پھل, اور یِمن مِسکیٖنن تھاوون خبر یِمن نے نیترٕے ٲس وٕنۍ. کُنہِ نعمتہٕ چھُ شُکریہ یہِ تَمیُک حق ادا کر. ییٚمہِ ساتہٕ یِم باغس اندر وٲتۍ یِمو وٕچھ سُہ باغ سورُے دُدمُت, کیازِ یِم بنے نا شُکر. یِمن روٗد نہٕ رۄب سُنٛد یہِ دیُتمُت یاد کینٛہہ, یِمن باسیو شاید یہِ چھِ اَسہِ پنٕنۍ محنت تہٕ پنٕنۍ تجرُبہٕ پنٕنۍ تگرگٔری. یِتھ پٲٹھۍ حامانس گوٚو, یُس بنی اسرائیل باز ساروی کھۄتہٕ بوٚڑ بازار اوس, ییٚمۍ سُنٛد ذکر سورہ قصصس اندر, سُہ اوس تیوٗت زیادٕ مالدار شخص کہِ أمۍ سٕنٛدٮ۪ن خزانن ہِنٛدٮ۪ن قُلفن ہِنٛز کُز آسہٕ تیٖژ زیادٕ, اکھ بٔڑ جماعت آس نہٕ ہٮ۪کان کُزٕ تھوٚد کٔرِتھ ییٚتہِ. خزانہٕ کۭتیاہ آسان, ییٚلہِ أمِس وننہٕ ٲسۍ یِوان, ہے حامان کارون اَمہِ سۭتۍ بناو سا ژٕ ٲخرت, سُہ اوس دَپان ہے نہ بہٕ کیاہ, یہِ چھِ مےٚ پَنٕنۍ محنت تجرُبہٕ ہُنر, یہِ توٚگ مے توٚگ مال جمع کَرُن. اللہ تعالیٰ ہن اوس سُہ سورُے مال جادا ہَتھ زٔمیٖنَس پٮ۪ٹھ. اللہ تعالیٰ سٕنٛدِ نا شُکری نِش گژھِ بچُن. رۄبَن یہِ دیُت تَمیُک بَنہِ پَزِ بَنُن شُکُر گُزار. یَتھ علاقَس اَندر پَزِ یاد تھاوُن یہِ تہِ, یِمو لوٗکو یَتھ علاقَس اَندر دعوت توحیٖد واتنومُت چھِ تِہُنٛد پَزِ مُعتَرِف روزُن ہمیشہٕ. اگر نہٕ تِمو یور واتنومُت آسہِ ہا, مُمکِن چھِ أسۍ تہِ آسو تِمنٕے بِدعتَن, ضلالَتَن, خرافاتَن اَندَر یِمَن اَندَر واریاہ لوٗکھ چھِ. اللہ تعالیٰ تھٲینۍ ہِدایتَس پٮ۪ٹھ ثٲبِت قدم. یِہِنٛدِ ذٔریعہٕ أسۍ یَتھ دعوتَس کُن, یَتھ منہجَس کُن, یَتھ عقیٖدہ توحیٖدَس کُن آے, اَسہِ پَزِ تِہُنٛد تہِ شُکُر گُزار. ییٚتہِ چھِ بعض اوقات شیطان مطلب یَتھ نایہِ أکِس اِنسانَس والان, سُہ چھُ أمِس وَنان پرٛانیو کیٛاہ گوٚو, پرٛانٮ۪ن ہُنٛد اوس یہِ چیٖز کٲفی, تِمو رَچہِ کانٛگرِ. آمیٖن تہٕ رفل یدین کِس ناوَس پٮ۪ٹھ آیہِ تِم مسجِدو منٛز نٮ۪بر کَرٕنۍ, وۄپِس آیہِ وَدنہٕ سۭتۍ نٮ۪بر دٲرِتھ, یہِ چھا کَم تِہنٛدِ خٲطرٕ. تِم رٔنۍ توتہِ ثٲبِت قدم سنتن پٮ۪ٹھ, اور عقیٖدہ توحیٖدٕچ دعوت واتنووُکھ أکِس أکِس نفرس نِش. یُس یہِ پوس علاقہٕ چھُ بوزنہٕ کِنۍ چھِ یور تہِ واریاہ کال برونٛٹھ یہِ توحیٖد دعوتہِ توحیٖد ووتمُت. اَتھ اَندر آسہِ کٲنٛسہِ نفرن کُنہِ وقتہٕ جاے دِژمٕژ گرَس اَندر, ؤلِو ییٚتہِ تَسَن بوزنٲیِو قۄران حدیٖث, اور تٔمۍ سٕنٛدِ طرفہٕ آسہِ عظیٖم کَنٹرٛبیوٗشَن تَمہِ وقتہٕ. آز چھِ الحمدُاللہ یَتھ کورسِس اَندر واریاہ زِندہ مسجِد, أسۍ چھِ وٕچھان اَکھ بٔڑ جماعت وٕنکیٚنَس یَتھ مسجِدِس اَندر, اور مےٚ چھِ یقیٖن اَمیُک خیال آسہِ ضروٗر تِمَن افرادَن واتان یِمو اَتھ دعوتَس اَندر پہل کٔر, یِمو یہِ دعوت برونٛٹھ پَکناونٕچ کوٗشِش کٔر.
جاي کس کور کلام کس کور نصیحت کس یو وقت کہا آو تیم کور قرآن حدیث اللہ تبارک و تعالی دین کی مصابی جزا دے خیر پر پریر پسن یاد تھا بزرگ پسن یاد تھا یمو یہ مشن یمو یہ دعوت تبلیغ شروع کو میں اس آپ سے یہ بہت کران دے تسن فون لوگ ایسے اسی نظر گا یہ تمہیں کوئی قربت اخروز محنت چھے بہترین قدم چھے اور یہ شر اصل چھے یہ دعوت اگراد مقاصد اندر یہ کہ قرآن حدیث دعوت توحید یہ پکناو گھوڑ عقید توحید کرو پر جا شرکو کلا کما سنت چی اتباع بدعت ہز کلا کما یہ اصل مقصد دین دعوت تب منہج تا دین اس پہ روزو یس دین پتھ کن ترومت پان محمد رسول اللہ صلی اللہ علیہ وسلم اتھ اندر چھ تربیت بچن کرے دانشگاہ کی ضرورت اور اب دانشگاہ سے اندر چھ استاد کی ضرورت اور یہ دانشگاہ یہ گچھ یہ چھ بڑ عقل منی یہ چھ بڑ دانائی یہ وہ نسل یوزن چھ یہ والی نسل کی صحیح تربیت کو اہتمام چھ ان کے پہلے ایمان کا اور یہ بھی قدم تلن وچ اللہ تعالی کریں گے وہاں اندر کامیاب و کامران لقمان علیہ السلام تو السلام اور پنیس بچس مطلق یہ ہوئی خیال یہ ہوئی دانے ہم سبوت جبن یہ نصیب کرو بچس یا بنی لا تشرک باللہ دنیا سندر چس مختلف علوم مختلف چیز ہشنوان بچس اگر نہ بچس توحید اچ دعوت ہشنو تیلی ہشنوان اچ بچس کی نیت بچس اگر نہ اچھو رب سوم تعلق جو زندو اچھو بچس ہی در خیانت کرو ایک اس مرس ماجی چھو رب سوم امانت ہی بچا سا ایک در احنا در تیل خیانت اگر نہ ایم امیز بچس رب سن تعرف ہو اور یہ ہوچی شکریہ سو جذب یہ بھی جذب تک آق انسان پہنس خیلی کس پرز لائے اللہ سبحانہ وتعالی سمگو اللہ تعالی دین سمجھن توفیق صحیح اس پر عمل کرن توفیق بچ معذرت کا کہن میرے لئے لیے میں اس آمد فلو اور گرچ اللہ تبارک و تعالی سمگو رب العالمین یمو یہ مجلس اتنسن قیم کر رب یہو دنیا تی کر آباد دیون آخرت تی کر آباد رب العالمین یہ کیسے اتنسن گون آتنا در اگری کا گلتی گئی خطا گو رب العالمین تجھو در گزر کرن وہ تحت کر در گزر یہ کیسا صحیح ہو رب العالمین تحت کر کارش برکت رب العالمین احمدی سندری بیمار کی مندی شفا اسپتال اندری بیمار بطی مندی شفا گرن اندر کے بیمار رب العالمین تی مندی شفا ربنا تقبل منا انك انت السميع العليم والسلام عليكم ورحمة